السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس کورِ مٲلِس پردٕ پوشی۔ کیٛازِ یَوٕ تہِ آو بڈگام خان صٲبَس منٛز اکھ واقعہ پیش، انسٲنیت چھِ شرمسار گژھان۔ أکِس کورِ مٲلِس بِچارَس چھِ پانَے کٲر گژھان تَلہٕ کُن۔ یہِ بوے کیٛاہ چھُ یَتھ ویٖڈیو کِلپہِ منٛز وَنان؟ گۄڈٕ وٕچھِو یہِ ویٖڈیو کِلِپ، تَمہِ پَتہٕ کَرو أسۍ مزیٖد برٛونٛہہ کُن کَتھ۔ چاہے غریٖب آسہِ، أمیٖر آسہِ، دہیج گوٚژھ سِنگل اکھ آسُن۔ چاہے سُہ 1 لچھ آسہِ، 1,10,000 آسہِ، نہ کہِ غریٖبس گژھِ ظُلُم، نہ کہِ غریٖب کورِ مٲلِس گژھِ ظُلُم۔ أسی چھِ کورِ مٲلۍ تہِ، أسی چھِ گوٚبرٕ مٲلۍ تہِ۔ کیٛازِ کہِ اکھ نۄش یا اکھ کوٗر نہ چھِنہٕ غلط آسان، غلط چھِ آسان تٔمۍ سُنٛد مول موج، تٔمۍ سٕنٛز پرؤرِش۔ بہٕ واتہٕ پوینٹس پٮ۪ٹھ، مین پوینٹ وَنو بہٕ تۄہہِ آز، خاص کر تُہۍ اگر مےٚ سۭتۍ جُڑِو نا، خدا صٲبُن قسم، سو ریئلٹی ونان۔ یُس یہِ دہیج چھُنا، ژوٚر دہیج، اَمیُک بُنیادٕے وٕڑاو بہٕ ییٚتہِ، خاص کر پننِس کشمیٖرس منٛز۔ کیٛازِ کہِ واریاہ غریٖب کورِ مٲلۍ چھِنا، یِم نہٕ ایفٲرڈٕے چھِ ہٮ۪کان کٔرِتھ۔ واریاہ غریٖب گوٚبرٕ مٲلۍ تہِ چھِنا، تِم ما چھِ ہٮ۪کان ایفٲرڈٕے یوٗتاہ کٔرِتھ۔ تِم ما کٕنن بۄکہٕ پننہِ، تِم ما کٕنن کِڈنی پننہِ، اَمہِ پتہٕ کرن خانٛدر پننِس اولادس۔ نکاح گوٚو درٛوٚگ، زِنا گوٚو سستہٕ۔ ذمہٕ دار چھِنا أسی، قصوٗروار تہِ چھِنا أسی۔ کتھ ونہٕ بہٕ کورٮ۪ن ہٕنٛز، کورِ مٲلۍ تہِ أسی، گوٚبرٕ مٲلۍ تہِ أسی۔ اکھ کوٗر نہ چھِنہٕ ہٮ۪کان غلط ٲسِتھ۔ دراصل چھِ غلط آسان تٔمۍ سُنٛد مول موج، خاص کر موج۔ مین چیٖز چھِنا پرؤرِش۔ بچہِ رچھنُے یوت تہِ ما چھُ کمال، بچس پرؤرِش دِنۍ چھِ کمال، بچس دیٖن ہاوُن چھُ کمال، بچس اسلام ہاوُن چھُ کمال۔ یُس نہٕ اکھ مول موج تربیت تہٕ پرؤرِش صحیح پٲٹھۍ چھُ ہٮ۪کان پننہِ کورِ کٔرِتھ کِہیٖنۍ، اَمہِ پتہٕ چھِ یِہے کوٗر اسوٕنِس تہٕ پھلوٕنِس گرس تِترِ بِتُر کران، لُرٕ پارے کران۔ یہِ چھُنا اَلمیہ، یہِ چھُنا تاوَن، یہِ چھُنا مُصیٖبت۔ اگر اکھ مول موج پننہِ کورِ تربیت تہٕ فیوٗچر اصل ہایہِ، ہایس، اے کوٗری، سون شریعت کیٛاہ چھُ، اسلام کیٛاہ چھُ، پنُن شوہر کیٛاہ چھُ چون، ہش تہٕ ہیہَر بب کیٛاہ چھُ، لڑٲے وۄتھیا، تنازٕ ما وۄتھِ، مگر یہِ موج چھِ أمِس سپورٹس آسان۔ تۄہہِ آسیو نوٹ کوٚرمُت، ییٚلہِ تِہنٛز زنان گرس منٛز، أمِس کیٛازِ پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ ماجہِ سۭتۍ أڑِس أڑِس گٲنٛٹس گٲنٛٹس کتھ کرٕنۍ؟ بیٚیہِ سۄ کتھ، بہٕ ونہٕ پننہِ باڈی لینٛگویج منٛز، یہِ چھِ پتہٕ ماجہِ آسان ونان، مےٚ ونے أمِس ہُہ سوٗٹ اَن، أمۍ نَے اوٚننَم نہٕ کِہیٖنۍ۔ پتہٕ چھِس موج ونان، اَنی کیٛازِ نہٕ؟ وَلہٕ یہِ یوٗرۍ ژٔلِتھ۔ نہ کہِ اکھ موج وَنٮ۪س، کینٛہہ نَے چھِنہٕ گوٚبرِ، أمِس نَے آسَن نہٕ پونٛسہٕ، یہِ نَے یی میون زامتُر پھاسہِ کھالان۔ اکھ ہش وَنیا یہِ کلام، نتہٕ چھِ رِوایت، حدیث چھِ، اگر اکھ ہش کریو نا کرٛیک، نٮ۪ماز چھو ژٹٕنۍ۔ مگر ہش، یہِ نہ کہِ درٛٲب کینٛہہ، ہش، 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 سۄ چھِ ہش آسان ماجہِ ہٕنٛز درجات آسان ہشہِ۔ یعنی کہِ ماجہِ ہٕنٛدِ کھۄتہٕ تہِ درجات تہِ تٔمِس آسان تیٚلہِ پیوٚمُت، تٔمِس آسان پنٕنۍ بکوٹ، پنُن کرٛیٚہن ماز امانت دیُتمُت تۄہہِ۔ أزچہِ ماجہِ نہ کینٛہہ، یِم روا دور روزان کورِ، ہے تُلہِ کینٛز، تُلہِ پٔتلہٕ تہٕ والہِ خانٛدارس۔ نیرِ الگ، کرِ تِترِ بِتُر جورِ جُدٲیی، کرِ تبٲہی تہٕ بربٲدی کرِ اتھ گرس۔ تِم ما گژھن آسنہِ تِژھ ہشہِ۔ حقیٖقتاً دۄہس چھِ واریاہ فون یِوان، ہتہٕ بٔدۍ فون چھِ یِوان، امہِ پتہٕ سجیشن آسان واریاہن ضوٚرتھ۔ بہٕ چھُس نہٕ کٕہٕنۍ تہِ عٲلِم، کٕہٕنۍ تہِ مُفتی چھُس نہٕ بہٕ۔ ییٚلہِ کانٛہہ علماء خطبہٕ دِوان چھِ، امہِ پتہٕ یِمن سمجھ یِوان چھِ، یِم عمل اتھ پٮ۪ٹھ کران چھِ، تِم چھِ آسان انسان۔ باقٕے چھِ آسان کھرس کلہٕ ہیٚر لٲگِتھ۔ یِتھے کٔنۍ چھُسو بہٕ تۄہہِ ونان، ٹرننگ پوینٹ اکھ چھِ، اگر تُہۍ تہِ مےٚ سۭتۍ جُڑِو، بہٕ لگہٕ نہٕ تۄہہِ وغٲر کُنے۔ تُہُنٛد سپورٹ ییٚلہِ مےٚ آسہِ، بہٕ چھُسو تۄہہِ وٲڈ دِوان، اتھ دہیجس گالہٕ بہٕ موٗلٕے، دہیجی وُڑاو بہٕ۔ اکھ غریٖب کورِ مول تہِ گژھِ تیُتھُے خانٛدر کرُن، اکھ غریٖب گوٚبرٕ مول تہِ۔ نہ کہِ شرمسار گژھِ اکھ غریٖب کورِ مول گژھُن، بہٕ کیٛاہ کرٕ؟ مےٚ چھِ یِم چیٖز انٕنۍ، کیٛازِ کہِ دہیج بنیو نا مُصیٖبت، 40 لچھ، 50 لچھ، 30 لچھ، 60 لچھ۔ انہِ کتہِ غریٖب اکھ؟ غریٖب گوٚبرٕ مول انہِ کتہِ؟ یہِ چھُ ونان، امہِ کھۄتہٕ مےٚ کیٛاہ باسہِ یہِ اولاد بہتر مۄنٛڈٕے تھاوُن، توتہِ رچھن أتی۔ چھِنا ونان، گُپنہٕ سٕنٛدۍ پٲٹھۍ تھایہِ گرے أمِس۔ کٕنہِ ما کٲنٛسہِ بکوٹ، پننِس نیٚچوِس ما کڑِ بکوٹ سۄے کٕنہِ؟ یہِ چھُنا النفسی، یہِ چھُنا مُصیٖبت۔ سپوز برونٛہہ کالہِ سانیو ماجو، سانیو نانیو، تِمو تہِ چھِ بسر کٔرمٕژ زندگی، بیٚیہِ تتھ تاونس منٛز، تتھ مُصیٖبتس منٛز، یتھ منٛز نہٕ گیس چوٗلہٕ تہِ ٲسۍ کِہیٖنۍ۔ تِم کِتھ پٲٹھۍ روٗدۍ زِندٕ؟ بیٚیہِ خۄش تہٕ خۄشحال ٲسۍ نا، 50 50 بٲژ ٲسۍ نا أکسٕے أکسٕے گرس منٛز۔ آز چھُ اَکُے اَکُے بٲژ تہٕ پتہٕ لیٚجہِ، کنٛگ، سماوار، کانٛگرِ وسان کلس۔ بُزٕ آسان کھوٚتمُت ہیوٚر۔ وجہ کیٛاہ؟ شریعتٕچ کمزوری، اسلامٕچ کمزوری، اسلام تھوٚومُت تُلِتھ۔ کورٮ۪ن نہٕ پرورش دِوان کِہیٖنۍ، کورِ وۄتھان تہٕ یِم پھیران بیوٹی پارلر، بیٚیہِ پھیران یِم کافی وافی، سافٹی وافٹی گژھِ یِمن آسٕنۍ بس۔ اَمہِ پتہٕ تہِ اکھ کوٗر چھِ آسان، اَمہِ پتہٕ یہِ وِداہ کران چھِ پننہِ مالنہِ منٛز، اَمہِ پتہٕ چھِ وٲرِو گرس منٛز گژھان۔ اَمہِ پتہٕ کِتھ کٔنۍ چھِ سیٹل یژھان پنُن پان کرُن، مگر أمِس چھُنہٕ سیٹل دِوان گژھنہٕ اتھ گرس منٛز مول موج، چاہے أمِس کانٛہہ بیٚنہِ آسہِ، چاہے أمِس کانٛہہ ماس آسہِ، پۄپھ آسہِ، ہر کانٛہہ چھُ أمِس پتہٕ آسان۔ أے کوٗری، یہِ نَے مانکھ۔ مازَس پٮ۪ٹھ لڑٲے، لیٚدرِ پیٖنٛتِس پٮ۪ٹھ لڑٲے، تِلہٕ پیٖنٛتٮ۪ن پٮ۪ٹھ لڑٲے، سوٗٹَن پٮ۪ٹھ لڑٲے، یِم چیٖز ما گٔژھۍ گژھٕنۍ۔ أمِس کورِ چھُ ژوٚک مُدُر تہِ ژالُن۔ کانٛہہ لڑکہٕ چھُ تیُتھ تہِ آسان یُس کانٛہہ جاب چھُ کران 8-10 ساسَن پٮ۪ٹھ، اَمہِ پَتہٕ چھِ ریٚتۍ وٕچھان یِم 10,000 بٕتھِ، اَمہِ پَتہٕ کوٗتاہ ایفٲرڈ کَرِ یہِ لڑکہٕ؟ بۄکہٕ وَچہِ ما کٕنہِ پننہِ؟ وۄنۍ چھُ آسان کٲنٛسہِ کورِ عادت شاپِنٛگ کرنَس، بَڑٮ۪ن بَڑٮ۪ن دُکانَن کھسنَس، سافٹی کھٮ۪نَس، بَجہِ آیِس کرٛیٖم اَننَس، بَجہِ شاپِنٛگ کرنَس، بٔرگَر کھٮ۪نَس، سافٹی وافٹی گژھِ اَمہِ پَتہٕ آسان بِریانی وِریانی۔ مگر اَکھ لٔڑکہٕ، ہر کانٛہہ لٔڑکہٕ ما ہیٚکہِ ایفٲرڈ یوٗتاہ کٔرِتھ؟ مگر تۄہہِ تہِ چھُ سَمجھُن، کیٛازِکہِ تُہُنٛد دُنیا چھُ تُہُنٛد شوہر آسان، تُہُنٛد گَرٕ چھُ تُہُنٛد وٲرِو آسان۔ تۄہہِ چھو شوٗب تَمہِ ساتہٕ، ییٚمہِ ساتہٕ تُہۍ وٲرِو گَرَس منٛز ٲسِو۔ نہ کَرنو مالنِک سۄچھ، نہ ؤسِو سۭتۍ سۭتۍ مول موج۔ یُس مول موج تۄہہِ گایڈٮ۪نٕس کَران، یۄس ماس تۄہہِ گایڈٮ۪نٕس کَران، یۄس پۄپھ تۄہہِ غلط گایڈٮ۪نٕس کَران، تِم نہ کَرنو نہٕ سۄچھ، کٕہٕنۍ تہِ کَریو نہٕ سۄچھ۔ سۄچھ کَریو پَنُن شوہر۔ شوہرَس رٔچھِو عزت، تٔتھۍ منٛز چھُ خوشی تٕہٕنٛز۔ آباد ٲسِو، خۄش تہٕ خۄشحال ٲسِو۔ وۄنۍ اگر تُہۍ دِل دُکھٲیِو پننِس شوہرس، حقیٖقتاً تۄہہِ لگیو سکوٗن یوٚتَن، مَزٕ یوٚتَن، چاہے تۄہہِ کالہِ پٮ۪ٹھ موج آسیو، کَمہِ آیہِ دِیو سۄ گایڈٮ۪نٕس، رنجناوُن پنُن خانٛدر۔ مگر وقت واتہِ عنقریٖب، ییٚلہِ تُہۍ زٔمیٖنَس لٲرِو۔ یہِ کَتھ چھِ ٹیٚٹھ مگر چھِ حقیٖقت۔ یۄس تہِ زٔنۍ پننِس خانٛدارَس روزِ بد اَنہِ، تٔمِس زَنہِ چھُ روزِ بد یِوان۔ تٔمِس مٲلۍ سُنٛد دُکھ کُس سمجھِ، ییٚمِس مٲلِس یِم الفاظ چھِ پٮ۪وان بعض اوقات بوزٕنۍ، یہِ چٲنۍ بٔچی ژٔج پھلٲنۍ نفرس سۭتۍ۔ اَمہِ پتہٕ چھُنہٕ یہِ کورِ مول ہٮ۪کان ؤری وادن بِچار دروازٕ نٮ۪بر نیٖرِتھ کِہیٖنۍ۔ خۄدارا، اکھ نظر ٲسۍتو أمِس مٲلِس کُن تہِ ترٛاوان۔ یہِ چھُ صُبحٲے نیران بِچار پننہِ عیالہٕ باپتھ۔ أمِس چھَنہٕ آسان پَے پٔتۍ کِنۍ کَم کَم حالات چھِ پیش یِوان۔ یہِ چھُ آسان حالاتن سۭتۍ لڑان۔ زندگی چھِ پکناوُن، عیال چھُ پکناوُن۔ یہِ کران موٚزوٗرۍ دۄہ، بران أمِس بٔچی فیٖس، بران أمِس نوجوانس سکوٗل فیٖس۔ أمِس کَم کَم ضروٗریات زندگی چھِ آسان۔ یہِ مول پرٛٮ۪تھ اکھ خوٲہِش أمِس اولاد سٕنٛز پوٗرٕ کران، چاہے سُہ بٔچی ٲسنس یا جوان نیٚچو ٲسنس۔ اَمہِ پتہٕ ییٚلہِ یِہوٚے اچانک چھُ بوزان پننہِ کورِ ہٕنٛدۍ تِم تِم وٲرۍدات، یہِ تہِ آسہِ پننہِ جایہِ سنان کہِ یِم حالات کیازِ چھِ پیش یِوان۔ مٲلِس ماجہِ گژھِ قدر کرٕنۍ۔ ماجہِ ہٕنٛز قبر نالہٕ متہِ رٹنہٕ کھۄتہٕ چھُ بہتر موجی گژھِ نالہٕ متہِ رٹٕنۍ۔ پرٛٮ۪تھ کُنہِ چیٖزس چھُ طور طریٖقہٕ۔ پتہٕ چھُنہٕ یہِ کورِ مول روزان بُتھ دیُن لایق کٲنٛسہِ۔ اکثر چھِس ونان، ہے، کوٗر چھے زامٕژ، کلہٕ تھاو بۄن کُن، کٲر تھاو بۄن کُن۔ أمۍ چھا گۄناہ کوٚرمُت کانٛہہ زِ یہِ چھُ کورِ مول؟ کورِ مول ہا اوس پانہٕ رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ کیٛاہ سانیو بیٚنیو رٔٹا سۄے سیٖرت؟ پتہٕ چھِ واریاہ بیٚنہِ کران کومنٹ، ہے، تُہۍ چھِو ونان غلط۔ اتھ پٮ۪ٹھ یی تٔمۍ سٕے سختی، یُس میانہِ حساب یِمن کارن منٛز چھُ مُلوث آسان۔ یہِ میٲنۍ بیٚنہِ ٲسۍتن، کٲنٛسہِ تہِ ہٕنٛز بیٚنہِ ٲسۍتن، غلط چھُ غلط تہٕ صحیح چھُ آسان صحیح۔ غلط ہیٚکہِ نہٕ صحیح بٔنِتھ کِہیٖنۍ۔ ییٚمِس مٲلِس قیامت چھِ گژھان ژےٚ سۭتۍ، أمِس آسان طمع، کیٛاہ نتہٕ والی نہ ژےٚ یہِ مول نکھٕ، یہِ کٔری نہ ژےٚ نکاح۔ أمِس تہِ آسان طمع پننہِ جایہِ، یہِ کوٗر والہن تِتھ پٲٹھۍ شوٗبہِ سان نکھٕ۔ مگر تمہِ شوٗبہِ سان برونٛٹھٕے چھُ أمِس مٲلِس یِوان واو ژھٕننہٕ، أمِس چھِ یِوان تِمن ارمانن ڈوٹھ ژھٕننہٕ، أمِس کورِ ہٕنٛدۍ دٔسۍ یا أمِس نوجوان سٕنٛدۍ دٔسۍ۔ ڈرگسٕکۍ شُکار چھِ نوجوان گٔمٕتۍ آز۔ کۭتیاہ نوجوان چھِ ڈرگس کران، تہٕ ییٚلہِ أمۍ سٕے مٲلِس چھِنہ ونان پتہٕ کانٛہہ، چون نیٚچوٗ اوس فلٲنۍ جایہِ شراب چٮ۪وان، یا أمۍ سٕنٛدۍ ماجہِ ونان کہِ چون نیٚچوٗ اوس فلٲنۍ جایہِ، سُہ روٚٹُکھ غلط کارس منٛز، سُہ اوس فلٲنۍ کامہِ منٛز مُلوث۔ أمِس ماجہِ ہٕنٛدِ دِلہٕ منٛز کیٛاہ آسہِ نیران؟ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس نوجوان بیٚنہِ، نوجوان بٲیِس اصلُک ہدایت۔ بیٚیہِ ٲسۍزیو کومنٹ کران سوٗنٛچِتھ سمجھِتھ، گۄڈٕ گژھِ ویٖڈیو وٕچھُن اصل پٲٹھۍ کہِ ویٖڈیوُک مقصد چھُ کیٛاہ۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس بیٚنہِ، پرٛٮ۪تھ أکِس نوجوان بٲیِس اصلُک ہدایت۔ یِم بیٚنہِ غُربات کہِ وجہ سۭتۍ پننٮ۪ن گرن منٛز چھِ مٲنٛزِ اتھٕ دٲرِتھ، اللہ تعالیٰ سوٗزِن تِمن تہِ رُت خریٖدار۔ تہٕ یِم بیٚنہِ بے اولاد چھِ، تِہنٛدِ خٲطرٕ تہِ کٔرۍزیو دُعا۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس بیٚنہِ اولادِ صالحہ عطا۔ میانہِ طرفہٕ چھُ لۄکٕٹ اکھ رِکویسٹ، اگر چینلہِ پٮ۪ٹھ گۄڈٕنِچ لٹہِ، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ باقٕے چھُ اللہ حافظ۔